ودان گوٚو، ودان اوسُس راتھ دۄہ۔ اتھ اندر سپُد مےٚ اکہِ دۄہ جلوٕ گر جناب محمد عربی۔ اتھ چھُم گواہ خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ لعنت اللہ علی الکاذبین، اپزیٲرِس پٮ۪ٹھ ٲسِن خدایس نبی سٕنٛز لعنت۔ خوابس اندر سپدُم جلوٕ گر جناب محمد عربی صلی اللہ علیہ وسلم۔ ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا بہٕ چھُس آز اعلان کران، مےٚ چھُ چیئرمین صٲبن راتھ چِٹھۍ کٔڑمٕژ، ژٕ ہسا گٔژھۍ زِ پگاہ جامع مسجد وتھِ 2 منٹن کھڑا۔ اسہِ ہسا چھُ حق بقایات، یُس خطیب جامعہ جلیل القدر مولانا محمد سبیل قادری صٲب چھِ، یہِ بنوو اسہِ اتھ یُس ادارٕ چھُ مہتمم۔ یہِ بنوو اسہِ سرپرست اعلیٰ۔ بہٕ چھُس چیئرمین صٲبس عرض کران، ژٕ وۄتھ تھوٚد، ییٚمِس پننِس امامس کڑ بہٕ آز دستار بندی۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، سبیل صاحب، ہم تمہارے۔ چھُم تمنا یا رسول، بہٕ وۄتھرَے چشم دۄن پادن، یہِ ہمنا یا رسول۔ واے بہٕ وۄتھرَے چشم دۄن پادن، یہِ ہمنا یا رسول۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول، معطر عنبرین مویوٗکھ ہلال عیٖد برویوٗکھ۔ معطر عنبرین مویوٗکھ ہلال عیٖد برویوٗکھ۔ دما دیٖدار خۄش رویوٗکھ، دہمنا یا رسول۔ حضرت اللہ جل شانہ اور تمہِ پتہٕ عنایت جناب محمد رسول اللہ۔ تِکیازِ زٕہٕنۍ تہِ آسہِ نہٕ تۄہہِ بوٗزمُت یہِ کینٛژھا مےٚ میوٗل وٕنیُک تامَتھ۔ بہٕ وَنہٕ پَنٕنۍ کَتھ اور بہٕ چھُس یہِ اعلانیہ یہِ کَتھ وَنان، یہِ کینٛژھا مےٚ وٕنیُک تام میوٗل، اَکھ چھِ یہِ رۄب سٕنٛز عطا، بیٚیہِ چھِ عنایت جناب محمد عربی۔ بس، قسم بخدا، یہِ چھُس نہٕ بہٕ جذباتن منٛز وَنان کینٛہہ۔ اَتھ چھُ برونٛہہ کنہِ مےٚ پروٗف کہِ یہِ کینٛژھا مےٚ وٕنیُک تام میوٗل، تہِ دیُت مےٚ پانے رسول کریٖمن۔ یہِ چھُ مےٚ پروٗف۔ تِکیازِ من رآنی فی المنام فقد رآنی لا یتمثل الشیطان بی۔ یہِ فرماوان جناب محمد عربی، فرماوان، ییٚمۍ بہٕ خوابس منٛز وٕچھُس، تٔمۍ وٕچھُس خوابس منٛز بٕے۔ لا یتمثل الشیطان بی، شیطان ہیٚکہِ نہٕ سٲنۍ صوٗرت لٲگِتھ کینٛہہ۔ مگر بہٕ بنووُس صرف رسول کریٖمن۔ بس۔ اور اتھ چھُ مےٚ برونٛہہ کنہِ پروٗف۔ بہٕ ونہٕ ہا، مگر چوٗنٛکہِ ٹایم چھُنہٕ کینٛہہ، مگر اکھ کتھ ونو بہٕ۔ مےٚ چھُ پتہ، بہٕ چھُس زانان، یہِ کینٛژھا مےٚ دیُت رسول کریم صلی اللہ علیہ وسلمن، تمیُک سپُد دُنیاہس اندر انشاءاللہ الرحمن، تمیُک نتیجہٕ وُچھ مےٚ۔ اور امہِ کھۄتہٕ تہِ رُت نتیجہٕ وٕچھو انشاءاللہ۔ تِکیٛازِ نبی صٲبُن دیُن چھُنہٕ خٲلۍ آسان کینٛہہ۔ بہٕ چھُس اَتھ پٮ۪ٹھ کانفِڈنٹ، مےٚ چھُنہٕ شک اَتھ منٛز کینٛہہ۔ اور از یُس تُہۍ وٕچھان چھِو اعزاز، بظٲہِر چھِ یہِ ٹوٗپۍ، بظٲہِر چھُ یہِ کپُر، یُس میٲنِس عام أکِس کلس پٮ۪ٹھ لاگنہٕ آو، مگر یہِ چھُ تیُتھ اعزاز، یہِ چھُ اعزاز۔ اور از زونُس بہٕ یِمو اتھ قٲبِل، بہٕ چھُس نہٕ زانان پنُن پان اتھ قٲبِل، مگر یِمو زونُس بہٕ اتھ قٲبِل۔ تہٕ واسکیو مُبارک ٲسنو، مُبارک ٲسنو۔ کیٛازِ گۄڈٕ گوٚنڈُکھ یہِ دستار، گوٚنڈُکھ نہٕ میٲنِس کلس کینٛہہ، یہِ گوٚنڈہو تُہنٛدٮ۪ن کلن از۔ از وُنیُک تام کۭتیٛاہ خطیٖب، کۭتیٛاہ امام، اتھ چھُ حٲج صٲب مےٚ ونان اکہِ دۄہ، دپان چھُ، اسہِ ووٚن پنٕنۍ یُس بیعتی پیٖر چھُ، تٔمۍ ووٚن اسہِ، یُتھُے یہِ مسجد تعمیٖر گٔے، سٹاٹٕچ مسجد، یہِ چھُ پننہِ زندگی ہُنٛد تجرُبہٕ ونان، پننہِ زندگی ہٕنٛز کتھ ونان، تِکیٛازِ سُہ چھُ لگ بگ یتھ گامس منٛز زیُٹھ۔ تٔمۍ ووٚن مےٚ اکہِ دۄہ، بار بار چھُ ونان کہِ اسہِ حظ ووٚن پتہٕ پنٕنۍ پیٖر صٲبن کہِ یوٚت یِن تیٖتیٛاہ مولوی، ییٖژاہ یتھ آرس۔ یی چھا حظ حٲج صٲب؟ یوٚت یِنو تیٖتۍ مولوی، ییٖتۍ یتھ آرس منٛز کنہِ چھےٚ۔ مگر تُہۍ کٔرِو سۄے وتھ استعمال، یۄس وتھ تۄہہِ ہٲووٕ رسول کریم۔ صلی اللہ علیہ وسلم۔ تہٕ بہرحال، مگر از یُس 4 ؤری برونٛہہ مےٚ ییٚمہِ گامٕکۍ یِم کینٛہہ زِٹھۍ آے، بہٕ اوٚنہَس پننہِ گامہٕ پٮ۪ٹھ اور تھوٚوہَس ییٚتٮ۪ن کھڑا۔ مگر از دیُت خۄدایَن تہٕ رسوٗلِ خۄدایَن تیُتھ اعزاز، تیُتھ اعزاز۔ اکھ اکھ ؤری گوٚو، اکھ اکھ دۄہ گوٚو، بُلندی روٗز گژھان۔ واسکیو، تۄہہِ چھُو گۄڈٕ یہِ مُبارک کہِ تۄہہِ تُہنٛدٮ۪ن کلن پٮ۪ٹھ گوٚو یہِ دستار۔ مگر تمہِ پتہٕ چھُ ییٚمہِ گامہٕ کٮ۪ن تِمن یہِ مُبارک، یِمو بہٕ تمہِ ساتہٕ اوٚنُس ییٚتہِ پٮ۪ٹھ یور۔ کہِ یُس تِمو تمہِ ساتہٕ بہٕ اوٚنُس یور، تِمو اوٚنُس بہٕ یور ژٲرِتھ۔ تِمو کوٚر انتخاب۔ یہِ اوس انتخاب رب سُنٛد۔ مگر ربن کٔرۍ تِم مأموٗر امہِ کامہِ خٲطرٕ، تِم تُلِن ییٚمہِ گامہٕ منٛز، تِم وٲتۍ میٲنِس گرس تام تہٕ بہٕ اوٚنہَس تتہِ پٮ۪ٹھ۔ اکھ اکھ دۄہ، اکھ اکھ ؤری روٗد گژھان، بُلندی روٗز گژھان، بُلندی روٗز گژھان۔ اور یہِ چھُنہٕ أزی یوت کینٛہہ، بلکہِ ینہٕ پٮ۪ٹھ مےٚ یہِ عنایت کوٚر خوابس اندر جناب محمد عربی، یہِ چھُنہٕ مےٚ وُنیُک تام زٕہٕنۍ تۄہہِ ووٚنمُت۔ مگر از آس بہٕ جوشس منٛز، از چھُس نہٕ بہٕ یژھان یہِ چھُپٲیِتھ تھاوُن۔ ییٚمہِ ساتہٕ مےٚ کینٛہہ چیٖز ترٛٲے نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِس دربارس اندر، گۄڈٕ تھٲیزیو یہِ یاد، یُس بہٕ تۄہہِ برونٛہہ کنہِ وٕنکٮ۪ن ناچیز کھڑا چھُس، نہ چھُم کُنہِ ادارس منٛز پوٚرمُت۔ تۄہہِ ما آسن کۭتیاہ زانان، کٲنٛسہِ ما آسہِ پننہِ جایہِ، مولوی صٲب چھُ ہُتہِ آمُت پٔرِتھ، ییٚتہِ آمُت پٔرِتھ۔ قسم بخدا، میں نے کسی ادارے میں نہیں پڑھا ہے۔ نہ چھم کانٛہہ سند حٲصِل، نہ چھم کانٛہہ ڈگری حٲصِل، مگر قسم بخدا، مےٚ چھِ ڈگری تتہِ کٔرمٕژ، ییٚتہِ نہٕ لُکن ہُنٛد سونٛچُے آسہِ۔ بہٕ چھُس دعویٰ سان یہِ کتھ ونان از کہِ امیُک ذمہٕ دار چھُس بہٕ، اتھ چھُم گواہ خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسوٗل۔ تِم سورسز ٲسۍ نہٕ، چاہت ٲس واریاہ زیادٕ۔ بہٕ ترٛاوٕ پنُن گرٕ تہٕ بہٕ گژھٕ ادارس منٛز ایڈمِشن خٲطرٕ، مگر گرِکیو حالاتو دیُت نہٕ اجازت۔ ژیر گژھِ ٹایم، مگر مہربٲنی کٔرِتھ معٲفی دیٖزیو۔ گرِکیو حالاتو دیُت نہٕ اجازت۔ یتھ اندر مےٚ راتھ دۄہ ودان گوٚو، ودان اوسُس راتھ دۄہ۔ اتھ اندر سپُد مےٚ اکہِ دۄہ جلوٕ گر جناب محمد عربی۔ اتھ چھُم گواہ خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسوٗل۔ لعنت اللہ علی الکاذبین، اپزیٲرِس پٮ۪ٹھ ٲسِن خدایس نبی سٕنٛز لعنت۔ خوابس اندر سپدُم جلوٕ گر جناب محمد عربی صلی اللہ علیہ وسلم۔ اور مےٚ لوٚب پنُن پان أکِس جایہِ، سۄ چھِ پننِسٕے گامس منٛز جاے اکھ مےٚ۔ مےٚ لوٚب پنُن پان أتی لوٚبُم پنُن پان خوابس منٛز۔ منٛزباگ چھُ رسول اللہ اور نبی صٲبس کھورِ طرفہٕ چھُس بہٕ، دٔچھنہِ طرفہٕ چھُ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ۔ اور مےٚ لوٚب پنُن پان تمہِ ساتہٕ، ییٚلہِ مےٚ یہِ اعزاز بخش رسول کریم صلی اللہ علیہ وسلمن، ییٚلہِ مےٚ بخت گوٚو بیدار کہِ مےٚ لوٚب پنُن پان سورہ شفا پران خوابس منٛز، الحمد شریف۔ بہٕ چھُس اکھ اکھ آیت پران، اکھ اکھ قدم چھُس کڑان، مےٚ سۭتۍ چھُ پکان، اور سۭتۍ سۭتۍ چھِ أسۍ، بہٕ، رسول اللہ صلی اللہ علیہ وسلم تہٕ ابو بکر صدیق رضی اللہ تعالیٰ۔ أکِس جایہِ وٲتۍ، بہٕ رُکیوس، مےٚ مۄکلو الحمد شریف پٔرِتھ تہٕ بہٕ رُکیوس۔ نبی پاک صلی اللہ علیہ وسلم تہِ ٹھہرے، ابو بکر صدیق تہِ ٹھہرے۔ مےٚ تُلۍ اَتھٕ زٕ تھوٚد۔ یہِ چھُنہٕ مےٚ دۄہَن رٲژَن، یِم رٲژ، یِم دۄہ مےٚ اوٚتام گُزریمٕتۍ چھِ، تِمَن چھُس بہٕ وَدان۔ یہِ چھُ مےٚ خیال خوابَس منٛز، تِکیٛازِ بہٕ چھُس نہٕ خوابٕے وٕچھان، یہِ چھِ بیدٲری دراصل۔ تِکیٛازِ یہِ کینٛژھا خوابَس منٛز، یُس وٕچھِ خوابَس منٛز رسول کریٖمَس، سُہ چھُنہٕ آسان خواب۔ مےٚ کوٚر دُعا، مےٚ کوٚر عرض، میانہِ محبوٗبہٕ، میانہِ خٲطرٕ کر حظ دُعا۔ یِم چھِ الفاظ، میانہِ خٲطرٕ کر حظ، الحمد شریف پوٚر نا مےٚ، میانہِ خٲطرٕ کر حظ دُعا۔ نبی صٲبن تُلۍ نہٕ پنٕنۍ دست مبارک تھوٚد کینٛہہ۔ مےٚ تُلۍ، مگر نبی صٲبن تُلۍ نہٕ پنٕنۍ دست مبارک تھوٚد۔ أمۍ دِژ مےٚ کُن نظر، دوٚپُن، کیٛاہ گژھی؟ کیٛاہ گژھی؟ یعنی مےٚ کریو عرض، میانہِ خٲطرٕ کر حظ دُعا۔ مگر نبی صٲبن فرمو زن ییٚمہِ آیہِ کہِ دُعا کرنٕچ چھنہٕ ضروٗرت، ژٕ وَن ژےٚ کیٛاہ گژھی؟ ژٕ وَن ژےٚ کیٛاہ گژھی؟ مےٚ وٕنکیٚس تہِ چھُ مےٚ برابر، وٕنکیٚس برابر یاد یہِ کتھ۔ مےٚ کوٚر عرض، میانہِ محبوٗبہٕ، مےٚ حظ چھُ گۄڈٕنیُک چیٖز ضروٗرت، مےٚ گژھِ رٲضۍ گژھُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ اتھ پٮ۪ٹھ کٔر مسکراہٹ رسول کریم۔ دوٚپُن، اچھا بیٚیہِ؟ بیٚیہِ؟ دوٚپمَس، مےٚ حظ گژھِ پنٕنۍ والدین گژھٕنۍ رٲضۍ۔ یِم چھِو الفاظ۔ مےٚ ووٚن نا گۄڈَے، اتھ چھُم گواہ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ اچھا بیٚیہِ؟ اکھ سوال کرنہٕ پتہٕ ووٚنُن، وَن، فرمووُکھ، وَن سا بیٚیہِ۔ مےٚ دوٚپُس، مےٚ حظ گژھِ پنٕنۍ والدین گژھٕنۍ رٲضۍ۔ دوٚیِم سوال کرنہٕ پتہٕ فرمووُکھ بیٚیہِ، فرمووُس، یتھ وتہِ منٛز درٛامُت چھُس میانہِ محبوٗب، اتھ منٛز کٔرۍزٮ۪م پنٕنۍ یاوری۔ یتھ علمہٕ کِس سلسلس منٛز چھُس، اتھ منٛز کٔرۍزٮ۪م پنٕنۍ یاوری۔ علمٕچ کتھ کٔر مےٚ اتہِ۔ یتھ علمٕچ وتہِ منٛز درٛامُت چھُس، اتھ منٛز کرمس پنٕنۍ دستگیری۔ تِکیٛازِ شاید نہ چھُنہٕ میٲنِس نصیٖبس کُنہِ دارالعلومس منٛز گژھٕ ہا، تتٮ۪ن کرٕ ہا سند حٲصِل، تتٮ۪ن پرٕ ہا علم۔ مگر مےٚ نہ حظ باسان، مےٚ نہ حظ کٔرۍزٮ۪م پنٕنۍ یاوری، وۄنۍ پرنٲیزٮ۪م پننِس ادارس منٛز یا رسول اللہ۔ اور اتھ پٮ۪ٹھ کٔر مسکراہٹ رسول کریٖمن۔ مگر امہِ پتہٕ فرموو نہٕ نبی صٲبن وۄنۍ کیٛاہ گژھِ، تہِ فرمووُکھ نہٕ۔ اور نہ اوس مےٚ امہِ پتہٕ ضروٗرت کینٛہہ چیٖز۔ اکھ چیٖز، ییٚلہِ مےٚ عرض کوٚر، نبی صٲب اوس زانان، أمِس چھُ بیٛاکھ چیٖز تہِ ضروٗرت۔ ییٚلہِ مےٚ دوٚیِم چیٖز موٚنگ، نبی صٲب چھُ یہِ زانان، أمِس چھُ بیٛاکھ چیٖز تہِ۔ ییٚلہِ مےٚ ترٛیٚیِم چیٖز موٚنگ، اَمہِ پتہٕ فرمایہِ ہا نہٕ رسول کریم، وۄنۍ کیٛاہ چھُے بیٚیہِ ضروٗرت؟ مگر نہ فرموو رسول کریٖمنٕے صلی اللہ علیہ وسلم، کیٛاہ چھُے ضروٗرت ژوٗرِم، اور نہ اوس مےٚ بیٚیہِ کُنہِ چیٖزُک حاجت۔ زن اوس نبی صٲب اوس آمتُے در، نبی صٲبن اوس دیٖدارٕے مےٚ اَمے موٗجوٗب دیُتمُت۔ کتہِ تام چھُم غلام، ادنا غلام پریشان، سُہ کرن بہٕ فیض یاب پننہِ دیٖدارٕ سۭتۍ۔ یہِ اوس دوٚیِم ٹٲرن ییٚمہِ ساتہٕ مےٚ نبی صٲبُن دیٖدار کوٚر۔ دوٚیِم ٹٲرن۔ بہرحال میانیو عزیٖزو، تَمہِ پتہٕ فرموو نبی صٲبو ژور عدد۔ کٔژ؟ ژور عدد فرمووُکھ، ژور چیٖز، ژور فرمووُکھ، مگر میں کچھ سمجھا نہیں۔ یا فرمووُکھ 4 دۄہ، نتہٕ فرمووُکھ 4 رٮ۪تھ، نتہٕ فرمووُکھ 4 ہفتہٕ، نتہٕ فرمووُکھ 4 ؤری، لیکن تہِ سمجھ نہٕ مےٚ۔ فرمووُکھ أتی پیار، جس جگہ پہ ہو وہیں پہ انتظار کر، أتی کر انتظار۔ یا کر 4 ؤرین انتظار، نتہٕ کر 4 رٮ۪تن انتظار، نتہٕ کر 4 گھنٹن انتظار، نتہٕ کر 4 ہفتن انتظار۔ تہِ سمجھ نہٕ مےٚ کِہیٖنۍ، ژور کیٛاہ فرمووُکھ۔ بس، امہِ پتہٕ درٛاے رسول اللہ صلی اللہ علیہ وسلم۔ اس کے بعد برابر گٔے تمہِ پتہٕ 4 رٮ۪تھ۔ امہِ ساتہٕ سمجھ نہٕ مےٚ کہِ ژور فرمووُکھ، ژور کیٛاہ فرمووُکھ، مگر امہِ پتہٕ چھُس بہٕ گٔنٛزراوان، 4 رٮ۪تھ گٔے۔ یہِ چھُ برابر 2009 اندر، ییٚمہِ ساتہٕ مےٚ عمر ٲس 17 ٹُو 18 ؤری۔ امہِ پتہٕ گٔے برابر 4 رٮ۪تھ، بہٕ بناوہس خطیبِ جامع مسجد شریف کانیرا۔ 4 رٮ۪تھ گٔے برابر، بہٕ بنووہس مسجد شریفُک خطیب، یۄس مرکزی جامع مسجد مےٚ پننِس گامس منٛز چھِ، بہٕ بنووہس تتہِ خطیب۔ تمہِ ساتہٕ اوس مےٚ ریش تہِ برابر آمُت۔ امہِ پتہٕ گٔے 4 ؤری، کوتاہ کال؟ 4 ؤری ٹُو 4.5 ؤری گٔے۔ چھُ مےٚ تَتہِ خطابتُک فریضہٕ انجام دیُتمُت۔ تَمہِ پتہٕ کٔر اللہ تعالیٰ ہن بیٚیہِ ترقی، بہٕ واتنوونس بیٚیہِ تہِ أکِس تھٔدِس مقامس، بیٚیِس جایہِ۔ تَمہِ پتہٕ گٔے بیٚیہِ تہِ تَتہِ 3.5 ؤری ٹُو 4 ؤری، بہٕ واتنوونس بیٚیِس مقامس، بیٚیِس جایہِ۔ تَتہِ دیُت بیٚیہِ تہِ ؤری کھنٛڈ، پتہٕ واتنوونس بیٚیِس جایہِ۔ اور تَمہِ پتہٕ یتھ سٹیجس پٮ۪ٹھ اور یوٚتن وٲتِتھ از اللہ تعالیٰ سٕنٛز عطا تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز عنایت، غوث الاعظم رضی اللہ تعالیٰ عنہ سُنٛد وہب اور تۄہہِ عوامُک دعا، لُکن ہُنٛد دعا، بہٕ واتنوونس یتھ مقامس کہِ ییٚمۍ نہٕ کُنہِ ادارس منٛز پانہٕ پوٚرمُتُے چھُ، مگر از بنووُس بہٕ تُہنٛدیو دعاو ییٚمہِ ادارُک سرپرست اعلیٰ۔ تہٕ اللہ تعالیٰ بوٗزِن، از کٔرِن سون وَنُن قبوٗل۔ از ییٚمہِ کامہِ خٲطرٕ أسۍ درٛاے، اللہ تعالیٰ کٔرِن سانٮ۪ن نیتن منٛز خلوص عطا۔ یا اللہ، یا اللہ، سانٮ۪ن نیتن منٛز کر خلوص عطا۔ یا اللہ، سانٮ۪ن نیتن منٛز کر خلوص عطا۔ یا اللہ، گُمن، کِبر و تکبر نِش نجات، ظالم سٕنٛدِ ظُلمہٕ نِش نجات، کٲفرٕ سٕنٛدِ کُفرٕ نِش نجات۔ یا اللہ، از چھِ منٛگان، از کر تہٕ سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ، اگر وُنیُک تام یِم اَسہِ خطا گٔمٕتۍ آسن، یا اللہ، تِم خطا کر معاف۔ یا اللہ، سانٮ۪ن عطرٮ۪ن کر درگُزر۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حٲضِر بٮ۪مارن شفا۔ یا اللہ، کینٛژھو چھِ نیاز آز سوٗزمٕتۍ، أکۍ چھِ 500 سوٗزمٕتۍ نیاز، بیٚیہِ چھِ 400 سوٗزمٕتۍ نیاز۔ یا اللہ، یِہُنٛد دیُن کر قبوٗل۔ یِمن چھِ کُس تام ہمشیر چھِ یِمن، مستوٗرات چھِ یِمن بٮ۪مار ہسپتالس اندر، یا اللہ، تٔمِس بخش شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ۔ یا اللہ، از کر تہٕ سٲنۍ خانہٕ آباد، از کر ییٚمہِ جماعتٕکۍ خانہٕ آباد۔ اسہِ ہاو تہٕ پننہِ عیالُک رُت بہار، سانٮ۪ن والدینن ہاو رُت بہار، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، اسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، اسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، أسۍ چھِ منٛگان، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، بہٕ تہِ چھُس أکِس ماجہِ ہُنٛد نیٚچوٗ، بہٕ تہِ چھُس أکِس مٲلۍ سُنٛد نیٚچوٗ۔ یا اللہ، یِتھَے پٲٹھۍ ییٚلہِ اکھ مول موج وٕچھان چھُ پننِس گوٚبرس کُنہِ مقامس پٮ۪ٹھ، تِہنٛزِ خوشی ہُنٛد عالم کیٛاہ چھُ آسان۔ یا اللہ، یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ از میٲنِس مٲلِس ماجہِ ہُنٛد دِل شہلووُتھ، میٲنِس مٲلِس ماجہِ ہٕنٛدۍ چشمہٕ شہلایتھ، از شہلاو ہر کٲنٛسہِ والدین سٕنٛز چشمہٕ۔ ہر کٲنٛسہِ والدینس کر یِژھٕے خوشی عطا۔ ہر کٲنٛسہِ والدینس کر یِژھٕے خوشی عطا۔ یژھان چھِوا سٲری؟ ہر کٲنٛسہِ والدینس کر یِژھٕے خوشی عطا۔ یا اللہ، یُس اعزاز ژےٚ از میٲنِس مٲلِس ماجہِ عطا کوٚرُتھ، یِہوٚے اعزاز کر تمام والدینن عطا۔ یِہوٚے اعزاز کر تمام والدینن عطا۔ یِہوٚے اعزاز کر تمام والدینن عطا۔ یا اللہ، بیٚیہِ چھِ منٛگان یِم سٲنۍ اموات ارواح، یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت، حٲضِر امواتن مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ بہٕ چھُس بڑٕ مشکوٗر محترم حاجی غلام محی الدین صٲبُن، محترم چیئرمین صٲبُن، یِمو بہٕ اتھ قٲبِل زونُس کہِ یِمو بنووُس بہٕ مہتمم تہٕ سرپرست اعلیٰ دارالعلوم زینب للبناتُک، اور بیٚیہِ چھُس تمام تۄہہِ دوستن ہُنٛد شُکر گُزار، یِمو ہر ساتن میٲنِس وننس پٮ۪ٹھ اعتبار کوٚر، میٲنِس وننس پٔتۍ کِنۍ سپورٹ کوٚرُکھ، ڈٹ کے روٗدۍ میٲنِس، یۄس تہِ مےٚ کانٛہہ کتھ ؤنۍ، تُہۍ روٗدِو ڈٹ کے چٹانٕکۍ پٲٹھۍ میٲنِس وننس پتہٕ کنہِ ڈٔٹِتھ روٗزِو تُہۍ تیُتھ کال، یوٚت کال نہٕ بہٕ تۄہہِ کینٛہہ عرض کرٕ تُہنٛدِس، بہٕ کرٕ عرض تُہنٛدِس خدمتس منٛز، تیُتھ کال روٗدِو تُہۍ برابر ڈٔٹِتھ۔ تہٕ اللہ تعالیٰ کٔرنو یِتھے پٲٹھۍ استقامت عطا۔ اللہ تعالیٰ کٔرنو یِتھے پٲٹھۍ دیٖنس پٮ۪ٹھ استقامت عطا۔ اللہ تعالیٰ کٔرنو یِتھے پٲٹھۍ دیٖنس پٮ۪ٹھ استقامت عطا۔ اور بہٕ چھُس تِمن تمام دوستن ہُنٛد شُکر گُزار، یۄس اَسہِ باڈی چھِ اَمہِ مسجد پاکٕچ، یا اَمہِ برونٛہہ سابقہ باڈی ٲس، یَتھ منٛز غلام رسول ریشی صٲب چھُ، حاجی عبدالکبیر بٹ، بشیر احمد ڈار، تَمہِ ساتہٕ ییٚمہِ ساتہٕ بہٕ اوٚنُس بہٕ ساروٕے، بہٕ چھُس تمام ہُنٛد مشکوٗر، مگر چوٗنٛکہِ تَمہِ ساتہٕ ٲسۍ یِمَے ذِمہٕ دار ییٚمہِ گامٕکۍ، ییٚمہِ مسجد پاکٕکۍ، وٕنکٮ۪ن تہِ یِم ذِمہٕ دار۔ تہٕ آز تَمہِ ساتہٕ ٲسۍ یِہِنٛدسٕے فونَس پٮ۪ٹھ یا یِہِنٛدسٕے وَننَس پٮ۪ٹھ یا یِہِنٛدسٕے گَرٕ یِنہٕ، ییٚمہِ ساتہٕ یِمو مےٚ حُکُم کوٚر، بہٕ آوُس تَمہِ ساتہٕ یور۔ اور دراصل اوس اللہ تعالیٰ ہَس بدلٕے کیٛاہ تھامَتھ، بدلٕے کیٛاہ تھام یَژھان اللہ تعالیٰ مےٚ نِش۔ کۄس کٲم آسہِ وٕنہِ، وٕنہِ تہِ کیٛاہ کٲم، اَسہِ کیٛاہ کوٚر وٕنہِ، مگر کیٛاہ آسہِ وٕنہِ سانہِ ذٔریعہٕ تہِ، اَسہِ کیٛاہ آسہِ قٕسمَتَس، کَمہِ آیہِ آسہِ دیٖنٕچ خدمت اور کَمہِ آیہِ آسہِ اللہ تعالیٰ یَژھان اَسہِ نِش دیٖنٕچ خدمت ہیٚنۍ۔ تہٕ اِنشاء اللہ الرحمن أسۍ روزو پننہِ جایہِ برابر بخوشی۔ اور أسۍ چھِ پانَس پٮ۪ٹھ بڑٕ یہِ اَکھ ذِمہٕ دٲری اَکھ سَمجھان تہٕ بڑٕ اعزاز سَمجھان رۄبہٕ سٕنٛدِ طرفہٕ کہِ اللہ تعالیٰ ہن زونُس بہٕ اتھ قٲبِل کہِ مےٚ نِش ہیٚیہِ یہِ کٲم، تہٕ اتھ پٮ۪ٹھ چھُس بہٕ تُہُنٛد تہِ سٮ۪ٹھاہ مشکوٗر تہٕ تۄہہِ تمام دوستن ہُنٛد سٮ۪ٹھاہ مشکوٗر یِم اتھ پٮ۪ٹھ مےٚ سپورٹ کران چھِ۔ تہٕ بہرحال، امہِ پتہٕ چھم بیٛاکھ گُزٲرِش تُہنٛدِس خدمتس اندر۔ وۄنۍ کرٕ بہٕ تۄہہِ اعلان بحیثیت سرپرست اعلیٰ دارالعلوم زینب للبنات۔ بحیثیت، کیازِ بقولِ چیئرمین صٲب تہٕ بقولِ محترم صدر یُس اَسہِ اتھ ادارس چھُ صدر، محترم حاجی غلام محی الدین صٲب، یِہنٛدِ قولہٕ مطابق یُس بہٕ صدر یِمو مقرر کوٚرُس، وۄنۍ کرٕ بہٕ بحیثیت صدر تُہنٛدِس خدمتس منٛز اعلان اکھ کہِ وٕنیُک تام یِمو پنٕنۍ بچہِ دوٗرٕے تھٲے، ہیٚکِکھ نہٕ سوٗزِتھ اور کینٛہہ۔ آز چھُس بہٕ تۄہہِ عرض کران، آز، وۄنۍ أزکہِ پٮ۪ٹھ انشاءاللہ الرحمن ایڈمِشن گوٚو بیٚیہِ یَلہٕ اَسہِ، اَسہِ اوس کینٛہہ چیٖز مدِ نظر رٔٹِتھ ایڈمِشن بنٛد تھوٚومُت کینٛژن دۄہن، ایڈمِشن گوٚو یَلہٕ تہٕ انشاءاللہ الرحمن منڈے پٮ۪ٹھ کرن تِم، منڈے پٮ۪ٹھ کرن انشاءاللہ الرحمن تِم ایڈمِشن پننٮ۪ن بچن اتھ ادارس منٛز۔ تہٕ واریاہ جلدی انشاءاللہ الرحمن، واریاہ جلدی آسہِ سُہ دۄہ آسہِ نہٕ زیادٕ دوٗر کہِ ییٚلہِ أسۍ ڈے نایٹ کرو سٹارٹ اتہِ انشاءاللہ الرحمن تعلیٖم، انشاءاللہ الرحمن تعلیٖم۔ مگر اتھ منٛز گژھِ تُہُنٛد سپورٹ آسُن، تُہُنٛد ساتھ آسُن۔ تہٕ بیٚیہِ چھِ اَسہِ وُنہِ واریاہ کامہِ اتہِ کرنہِ، یِم وُنہِ ہیٚچھ نہٕ اَسہِ کٔرِتھ، مگر انشاءاللہ الرحمن تُہنٛدِ ساتھ سۭتۍ تہٕ اللہ تعالیٰ سٕنٛدِ عنایتہٕ سۭتۍ، نبی صٲبنہِ عنایتہٕ سۭتۍ کرو أسۍ انشاءاللہ برونٛہہ کُن تِم۔ تہٕ تُہُنٛد گژھِ تعاوُن آسُن، مٲلی تعاوُن تہِ، قدمی تعاوُن تہِ، قدمی، کیازِ اوٚتن یُن تہِ، اوٚتن گژھُن، اتھ نظر گُزر دِنۍ۔ تہٕ بیٚیہِ چھِ اَسہِ اوترٕ حٲج صٲبن دِتمٕتۍ کینٛہہ ناو، یِم ییٚمہِ گامٕکۍ چھِ، رکھِ واسہِ ہٕنٛدۍ، گُنڈٕکۍ، پٮ۪ٹھ رکھ، بۄنہٕ رکھ، تمامن ہٕنٛدۍ کینٛہہ ناو، جملہ، تہٕ تِہنٛدۍ کینٛہہ ناو چھِن دِتمٕتۍ۔ تتھ پٮ۪ٹھ چھِ اَسہِ اکھ کمیٹی تشکیٖل دِژمٕژ انشاءاللہ الرحمن۔ تہٕ آز چھِ اَسہِ نماز پٔرِتھ انشاءاللہ کرو أسۍ اتٮ۪ن میٖٹِنٛگ۔ تہٕ تمامن چھُس بہٕ گُزٲرِش کران، تِم انن توٚتن تشریٖف، خصوٗصاً تِم یِم تتھ، یِہنٛد ناو تتھ منٛز چھِ۔ حٲج صٲبن آسن تِم انفارم کٔرمٕتۍ لگ بگ، مےٚ کوٚر أمِس فون ٲدۍ، أمۍ آسہِ تِمن فون کوٚرمُت۔ تہٕ تِمن چھُس بہٕ بیٚیہِ تہِ گُزٲرِش کران، تِم أنۍزیو تشریٖف خصوٗصاً۔ تہٕ باقٕے لُکھ تہِ اگر انن، ییٖژاہ گُنجٲیِش گژھِ، پرواے چھُنہٕ کینٛہہ۔ سانہِ طرفہٕ چھِ، أسۍ چھِ امہِ خٲطرٕ دِل وُسٕے انشاءاللہ۔ یِم یژھان آسن توٚتن یُن، تتٮ۪ن گژھِ باقٕے انشاءاللہ الرحمن تقریر تہِ، کمہِ آیہِ، کِتھ پٲٹھۍ کیٛاہ کمیٹی بنٲو أسۍ۔ تہٕ اگر کینٛہہ اورٕ یورٕ غلطی تہِ آسہِ، سۄ تتھ تہِ کرو انشاءاللہ کوٗشش تتٮ۪ن دوٗر کرنٕچ۔ اللہ تعالیٰ بوٗزِن، اَسہِ دِنۍ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔ ونشهد أن لا